جانے تمنا، جانے بہار، اکھ سُوے قمیٖض تہٕ بیٚیہِ سُوے یزار۔ نو بیٚیہِ ہاوُ سُوے اِنر۔ ہاے ہو لالا، کیٛاہ گوٚو میٛانٮ۪ن أچھن، ہے؟ یتھ سٕژنہِ ہُنٛد زوٚد چھُنہٕ مےٚ اَتھِ یِوان۔ برونٛٹھ اوس مےٚ آسمانس زوٚد یِوان بوزنہٕ۔ السلام علیکم۔ وعلیکم السلام۔ أمۍ دِتی مِمی پرٛانوار، دوٚپنی یِمن ڈِٹیل۔ مِمی گوٚو دَپُن مےٚ کَتھ؟ ژےٚ کَتھ، ژےٚ ہسا ژےٚ۔ نٔے گٔے رُسلس پرٛٲنۍ پرٛانوار گٔے اکھ حبس، حبن سُے ہمیشہِ تُہنٛدۍ گبہٕ۔ بِذٲتی وَنے بہٕ اکھ زٲتۍ چیٖز۔ پٲتۍ کٔرِوٕ پٔرِوٕ مےٚ۔ یِم نٔے نٔے ترٛٲوٕ حبس۔ أسۍ آیہِ یار ژےٚ نِش ٹراے کرنہِ، أسۍ وٕچھو یِمن پٮ۪ٹھ اگر ژےٚ توٚگُے۔ ہتو، ٹراے گوٚو مٲلِس وٕچھُن تالوک، تٔمِس چھُ یزارس پٮ۪وان سورُے ؤسِتھ، تالوک چھُ آسان تیُتھُے، تِم تالوک چھِ مےٚ لٲگمٕتۍ۔ یی وَنیٛاو گرِ مِمی، دوٚپُن سُہ چھُ کٲرۍ پہن، تَوَے چھِنہٕ أسۍ تٔمِس نِش گژھان۔ اَدٕ ما یِیِو۔ ہتو رَٹھ وۄنۍ، دِ یِمن ٹیپ، بہٕ اَنہٕ 4 بجہِ تیٚلہِ بدل، ییٚلہِ بہٕ یِم 4 بجہِ نِمہٕ نا ٹھیٖک۔ بہٕ اَنہٕ 4 بجہِ بدل قمیٖض یزار۔ تہٕ تُہۍ کیٛاہ پَے چھُو سٕژٕ سُنٛد جہل؟ نیر، نیر ژٕ، بہٕ ہاوَے ژےٚ سٕژٕ سُنٛد جہل کَتھ چھِ وَنان۔ تُہۍ نے وٕچھوٕے آز تام۔ نوٚو ؤرِیَس اَسہِ نہٕ کانٛہہ باو، عیٖذ پٮ۪ٹھ گوٚو چِکچاو۔ نوٚو ؤلِیو۔ السلام علیکم۔ پھٮ۪رن ژٕ ہاو۔ وعلیکم۔ پٲٹھۍ، ٹھیٖک پٲٹھۍ لَگیو؟ شُکُر۔ اَصٕل پٲٹھۍ؟ شُکُر، شُکُر۔ Fine, fine. یِمو ٲسۍ یِم قمیٖض یزار یَتھ منٛز ہو۔ ٹھیٖک۔ بیٚیہِ اوس یہِ یزار، یہِ دِہاکھ مےٚ لَگیو سُوِتھ۔ عبدالرشیٖدن دوٚپُن، یَتھ سُو مےٚ گُلوز، مگر یہِ چھُنہٕ برابر کینٛہہ، وۄنۍ زیٹھو مےٚ یہِ أتھۍ پٮ۪ٹھ۔ اما بَنہِ سا؟ نا، بَنٮ۪س کیٛازِ نہٕ؟ گۄڈٕ کَر وۄنۍ میٛانٮ۪ن دۄن لَگیو۔ کیٛاہ چھُ کَرُن؟ یَتھ منٛز چھُ قمیٖض یزار، سُہ چھُ سُوُن۔ صحیح، بیٚیہِ؟ بیٚیہِ چھُ یَتھ منٛز ٹرٛاوزر، تَتھ چھُ تالو پھُٹمُت، تَتھ چھُ ترٛاوٕنۍ پٮ۪ٹھٕ۔ دۄشوَے کامہِ گژھن، دۄشوَے کامہِ۔ کوٗتاہ ٹایم لَگہِ اَتھ؟ اوٚڑ گنٹہٕ نا، ژےٚ چھُے نا میون پَے، میون ناوٕے چھُ اورٕ سٲرسٕے۔ مگر اَکھ کَتھ وَنے، اَسہِ ٲس سختی یِوان، توتہِ ترٛوو ژےٚ یہِ گَری۔ ترٛوو، مےٚ دوٚپ نا اورٕ تی، مےٚ دوٚپ پَنُن۔ تَتہِ کیٛازِ آوُکھ ژٔلِتھ؟ تَتہِ؟ تَتہِ یہِ کَم۔ تَتہِ گٔے تھوڑا غلط فہمی تِمَن۔ گٔے تِمَن کیٛاہ غلط فہمی؟ بہٕ اوسُس گَرَس أکِس وَردَن سُوٕنۍ۔ اچھا۔ تَتہِ ٲس خٔرٕ اَکھ، خبر تٔمِس ٲس بد نظر مےٚ پٮ۪ٹھ۔ تو، بس۔ عبدالاحد، ژےٚ آسی، کیٛازِ ژٕ نہ چھُکھ سیوٚد؟ اَدٕ ییٚلہِ وۄنۍ پَے چھے، تیٚلہِ کَتہِ کَڑِہَن مےٚ چوب؟ مگر اگر مےٚ، اگر عیٖد روٗدۍ خٲلی زٕ دۄہ، زٕے دۄہ، تیُتھ سُوۍزٮ۪ن بہٕ گژھٕ یِہوٚے نیُن نٮ۪ماز پَرنہِ۔ ہتا دۄن دۄہَن منٛز کَرَے ژےٚ بہٕ کفن دفن سورُے۔ ژٕ ما چھُکھ بیکل؟ بہٕ یِمَے 4 بجہِ۔ نیر ژٕ۔ مگر ضروٗری۔ پُشراو ژٕ خۄدایَس۔ پَنُے ہوت، پَن چھُے مےٚ نیوٗلٕے ہوت، یہِ تھٲے زیادٕ سفید یزارَس منٛز نیٖلہِ پَن سۭتۍ تہِ۔ او ہو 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 ہو۔ اے، کیٛاہ سا کوٚر میٛانٮ۪ن دۄن؟ اے، کیٛاہ؟ ہاں؟ کیٛاہ کوٚرُتھ میٛانٮ۪ن دۄن؟ چانٮ۪ن دۄن، یِم گٔے چٲنۍ زٕ تیار وانۍ۔ اچھا، ٹھیٖک۔ مۄکلو تھا؟ رَٹھ حظ، یہِ گوٚو ٹرٛاوزر۔ ہے، یَتھ نہ سا ٹرٛاوزر بچہِ۔ گُلہٕ کاک، وۄنۍ ژےٚ ترٛٹھ نو، یہِ کیٛاہ؟ کیٛازِ؟ یہِ کیٛاہ حظ؟ کپُر اوسُے اَتھ پَرٕ۔ اَوا۔ یِہَن لٲجمٕژ یِمَن منٛز رشیٖد احمدٕنۍ نۄش، تٔمۍ اوس اوٚنمُت فِراک یَزار، تٔمِس بچٲے تَتھ یِہَن تہِ۔ تو وۄنۍ ژےٚ اَتھ ترٛٹھ نو، یِتھَے گامُک کپُر چھُ ژےٚ تَلہٕ جوڑمُت۔ ہاں، لاگہَس نا، اَتھ تھاوہَے اَکُے نوٚڑ، بیکلا۔ کیٛاہ؟ قدے اَصٕل چھُے، قدے چھُے۔ مےٚ اوس اوٚنمُت نوٚو قمیٖض یَزار، تی چھُس دَپان ژےٚ نِش سُوَکھ۔ اَتھ کٔمِس نِش؟ نو، مےٚ ہیوٗ کُس سُوِ؟ پَتہٕ کَر، تیٚلہِ کَر، تُل میجرمنٹ۔ تُل تیٚلہِ میجرمنٹ تہٕ وٕنکٮ۪نٕے۔ ژےٚ کیٛاہ چھُے؟ تو اَتھ چھا زیادٕ آسان مینُن؟ نوٚڑ۔ آ، 25۔ باہ۔ ہتو، وۄنۍ ناو روٗد نہٕ سُہ زمانہٕ۔ ہاں۔ بہٕ وَنے ژےٚ ییٚتھی، 25 چھے نا ژےٚ نٔر۔ اَوا۔ رَٹھ گُنٛزراو پانَس زنٛگ، سُہ آسہِ 17۔ ییٚلہِ نہ، دَپ مےٚ 20۔ 18، 19، 20، گٔے 3 آنٛچہِ۔ اَدٕ تِمَے 3 آنٛچہِ آیہِ وَٹُن۔ بوز ژٕ، ہاں۔ 3 آنٛچہِ چھِنہٕ اَتھ نیران پَتہٕ اَندَر اَندَر۔ تو، ژٕ کیٛاہ بہٕ کَرَکھ خبر کیٛاہ فرٛا۔ اَدٕ کیٛاہ، ژٕ ما چھُکھ بیکل؟ اَندَر اَندَر زَن سیرِ کٲم کَران اَندَر اَندَر۔ نیر ژٕ پُشراو ژٕ، نیر اَن ژٕ، تہٕ ؤژھ وَل ترٛٹھ۔ ٹیبہٕ دِژَم کۭژاہ، فِراکَن چھے زٲژاہ، نو یِمو کوٚرمُت مۄچرٕے فنا۔ سلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ لوٚگ یہِ؟ شُکُر لگے شُکُر۔ چٲنی کٲم اوسُس کران، چٲنی کٲم۔ اَتہِ لوٚگ سُہ یہِ، وۄنۍ دِ تَلو یِکُن وَل مٔنۍ اَکھ کَرَے۔ اَتھٕ چھُیا کِنہٕ، نہ، اَتھٕ چھُیا کِنہٕ اَتھَے؟ اَتھَے ہو اَتھَے۔ اَتھَے چھُ۔ نہ، یوٗت کُیِک کوٚرُتھ ژےٚ۔ ہتا، بہٕ چھُس کُیِکٕے بیکلا، بہٕ چھُس کُیِکٕے۔ اَتھ روٗد أکِس جایہِ شاید سُہ داغ ہیوٗ زَبر۔ اَتھ چھُ۔ ہو۔ نٔرۍ یا؟ أکے۔ نو، لاگان کَپٲرۍ؟ اَپٲرۍ یہِ، أکِس چھُنہٕ بَنیو نہٕ۔ نو، اَتھ چھُ سۄے چھُ یہِ کیٛاہ؟ آو تَلَے اَکھ۔ آ، وَنَے پیوٚو۔ نو، اَتھ ٹوٹھ۔ ہاں۔ یہِ گوٚو اَتھ سون۔ نہ، ستہٕ روٗزٕے کھٔٹِتھ، باقٕے کیٛاہ؟ زنٛگ نو، زنٛگہٕ ؤچھ۔ تر، تر وارڈ نمبر 2 منٛز، تر ژٕ یوٚت، تھٲو نو۔ نو، یَتھ یہِ لاگ، مےٚ نَے چھُ یِوان سَمجھی۔ آ، ژٕ کر، ژٕ تھاو، ژٕ یِتھ کٔنۍ تھاو۔ رَٹ یِتھ کٔنۍ۔ روٚٹتھا؟ ژٕ دِ رۄپیَس 700۔ کَتھ؟ کپُر دِکھ تو واپس۔ ییٚلہِ مےٚ 700 آسن زیٖنۍ، بہٕ آسہٕ ہا بارک اوباما سون وردن۔ آ، بہٕ کیٛاہ مانَے یہِ؟ یہِ رَٹ اوٗرۍ۔ یہِ تھاو أتھۍ۔ مگر تُہۍ حظ چھِو نکھرل تُہۍ أتی۔ نو، نکھرل کیٛاہ؟ یہِ گژھٕ ہا بہٕ ہور لٲگِتھ جامعس منٛز نٮ۪مازِ۔ أمِس أنِتھ امبانیَس سُم اوترٕ وردن۔ صدٕرۍ سوٗز مےٚ، تٔمۍ نا کٔر کَتھ۔ سُہ چھُ لَگہِ ہا لالہٕ۔ نو، لالہٕ چھُ کیٛاہ چھُ؟ بۄہرِ سُوٗ مےٚ تٔمِس سُہ اَچھِ کَن۔ بہٕ نا مانَے نہٕ، بہٕ یِمَے صُبحَس، یا تھٲیزِ مےٚ قمیٖض یَزار نوٚو، نَتہٕ تھٲیزٮ۪م پونٛسہٕ زٕ ییٚتھَس۔ بیٚیہِ کَرٕ بہٕ ایڈوَرٹایز، اَحدَس نِش مہ نِیِو پَلو۔ ایڈوَرٹایز۔ ژٕ تھاو نظر، ایڈوَرٹایز کَر۔ ژٕ کھالَتھ بہٕ ہَنِس دۄہرَس۔ ژےٚ ما چھے میٲنۍ پتہ؟ ہتا کٔرلیو زہر بہٕ، مگر تُہۍ ہا چھِو خراب کھٔرۍ۔ میرے ساتھی، میرے ساجن۔ السلام علیکم، ہتہِ پٲٹھۍ ٹھیٖک چھِکھا، لگیو اصل پٲٹھۍ چھِکھا؟ شُکر ہے لگے، ژٕ ٲسکھا ٹھیٖک؟ اَوا، اَوا، اصل پٲٹھۍ۔ یہِ اوسُم فراک یزار، یہِ اوسُم سُوُن۔ اَدٕ نہ، ژٕ کیٛازِ چھَکھ ٹینشن بران؟ میجرمنٹ تہِ چھے أتھۍ منٛز۔ ییٚتھۍ منٛز چھا؟ اَوا، مگر سُوۍزٮ۪ن دٲن ہیوٗ۔ ہتا۔ یہِ حظ چھُے نوٚو یہِ اکھ اکھ، میجرمنٹ چھے بدل۔ میجرمنٹ چھے۔ ہتے کوٚر نا گٲلۍ، یہِ کٔمۍ چھُے اوسمُت ژےٚ سوٗمُت؟ تۄہہِ پیٚیہِ سا کسٹمر، ہتے گوٚو سا گاش۔ مو کٔرٕس وۄہور۔ ہتے گوٚو سا، نہ، کیٛاہ کَرَس نہٕ؟ بہٕ ژھٕنہٕ چھُرۍ تُلِتھ۔ یہِ ہاو سوٗمُت چھُ ژےٚ، پَرُس سیاوُتھ نہٕ ژےٚ یہِ۔ تی دوٚپ مےٚ، یِتھِس اِنسانَس ژھٕنہٕ ہا بہٕ چھُرۍ تہٕ أمِس آسہِ اَتھٕ ژَٹٕنۍ۔ مےٚ ہیٚیِس ییٚمۍ یُتھ بَنوو نایاب چیٖز۔ تاج محلہٕ پَتہٕ اگر کُنہِ بوٗلۍ گژھِ، سۄ گژھِ چٲنِس یَتھ فِراکَس، اگر نہٕ یَتھ یہِ مَل آسہِ۔ دوٚپمَے، ہۄتھ سوٗزٮ۪م فِراک یَزارَس پلازو تَلہٕ۔ تَلہٕ پلازو، یِہوٚے چھُ میجرمنٹ۔ سیم چھا یی بَناوُن؟ یِہوٚے۔ سیم۔ بہٕ کَرٕ یِمہٕ۔ 1.5 گھنٹہٕ، 1.5 گھنٹہٕ۔ دَپ مےٚ وَن گۄڈٕ سِلٲے کیٛاہ چھُکھ رَٹان؟ سِلٲے چھُس بہٕ رَٹان سِگریٹٕے بیٚیہِ پَنہٕ گوٹ زٕ۔ بہٕ اَنَے ژےٚ اَکھ پَنہٕ گوٹ ڈَبَے۔ آ۔ بیٚیہِ اَنَے سِگریٹَس زٕ تہٕ جوٗس بوتل، مگر یہِ دِس مےٚ 15-20 مِنٹَن اَندَر اَندَر سُوِتھ۔ اَدٕ 5 مِنٹ بعد نیر یہِ نٮ۪برٕ کَنہِ تھۄکھ۔ بیٚیہِ یِس بَتہٕ۔ نیر یہِ نٮ۪برٕ کَنہِ تھۄکھ ترٛٲوِتھ یورٕ نِس ژٕ۔ تُل لَگَے وۄنۍ تیٚلہِ۔ نیر۔ ژان سا، ژان سا وۄستا یوکُن یہِ۔ خۄدایا، سۄ چھے ژےٚ پَے، بہٕ چھُس نہٕ اَصلی حقیٖقی سٕژ چھُس نہٕ بہٕ کینٛہہ، وۄنۍ چھُ مےٚ تَگان یہِ۔ بہٕ اوسُس تیٖر نٮ۪تَن برونٛٹھ۔ میانہِ خۄدایا، اَتہِ پٮ۪ٹھ چھُس بہٕ چٲنسٕے ناوَس پٮ۪ٹھ آسان۔ یوٚت لَگہِ توٚت، یوٚت لَگہِ توٚت، یوٚت لَگہِ توٚت، یوٚت لَگہِ توٚت۔ السلام علیکم، حق جوڑ۔ وعلیکم۔ ٹھیٖک پٲٹھۍ؟ وۄنۍ کوٚرُم، وۄنۍ کوٚرُم کمپلیٖٹ۔ ژٕ آیَکھ اَصٕل وقتَس پٮ۪ٹھ۔ مگر ژےٚ چھُیا اَتھٕ کِنۍ سۄن؟ ژٕ کوٗتاہ کویِک چھُکھ۔ اَتھٕ۔ بہٕ چھُس دَپان، مطلب، کٲم مو کران جلدی۔ اَسہِ اوس عادت، مےٚ وَن تہٕ وٲر کھنٕنۍ، 2 مِنٹ چھُس بہٕ دِوان۔ مۄکلو تھا وۄنۍ؟ کیٛاہ؟ وٲرے؟ سُوِتھ تھاو۔ سُوِتھ تھاو، آ۔ یہِ گوٚو فرنٹ۔ ناو اَصٕلے چھُ۔ اَصٕل چھا؟ آ۔ وٕچھ تیٚلہِ فرنٹٕے یوت کِنہٕ نہ؟ ناو نہ وۄنۍ پٔتۍ کِنۍ تہِ ہایَکھ نا۔ یہِ گوٚو بیک۔ چون بیک ناو، میانہِ فراکُک بیک ہاو۔ یہِ گوٚو بیک۔ نہ، رٔشیٖد ٹوٹھ، یَتھ ہے چھُ یہِ ڈیٖپ ترٛوومُت نال۔ کَتھ؟ یَتھ تھاو پٔتۍ۔ بوز یِکُن، غلطی نہ چھَنہٕ گوٚبرا میٛٲنۍ کینٛہہ۔ نہ، میٛٲنۍ چھِ۔ بوز، ژےٚ أنِتھ نا اورٕ میجرمنٹ۔ ژےٚ دوٚپُتھ نا ڈِٹو سوٗزِ یِہوٚے۔ اَہَن۔ وٕچھ تہٕ ییٚلہِ نہٕ اَتھ تہِ آسہِ برابر اَتٮ۪ن اَتٮ۪ن زوٚد، بہٕ نیرَے زَنہِ تیٚلہِ۔ واے واے، نہ، وۄنۍ زوٚد اوسُس، ژےٚ اوسُے یَتھ تہِ کَرُن۔ نہ، ژےٚ ووٚنُتھ ڈِٹو، کیٛاہ گوٚو تیٚلہِ؟ پَتہٕ وَنہِ ہَم ژٕ پَگاہ تھایَکھ ہوٚتہِ، ہے، تٔمِس وَنیٛاو مےٚ ڈِٹو سوٗزِ زوٚد کٔرِتھ، تٔمۍ اوس نہٕ زوٚد کوٚرمُت۔ ڈِٹو مطلب اوس میون، یوٗت ہن سوٗزٮ۪م برابر زیوٗٹھ کھُلہٕ، یَتھ اوس زوٚد، اَدٕ ہۄتھ تہِ اوس یہِ تھاوُن۔ ژھٕن بَلاے یِمَن پَلوَن میٛانٮ۪ن۔ یہِ ہُرے یَتھ کَپَر ہَن، یہِ نَے نیٖتھٕے، بہٕ چھُس نہٕ حرام کھٮ۪وان ویسے کینٛہہ۔